جماعت تیسری، مضمون اردو، عنوان راکھی کا تہوار۔ پیارے بچو، السلام علیکم۔ بچو، تُہۍ کٔرِو سٲری پنٕنۍ پنٕنۍ اردو کِتاب، صفحہ نمبر 40، یعنی پیج 40۔ بچو، یُس یہِ سبق راکھی کا تہوار، یہِ مۄکلوو تۄہہِ پٔرِتھ تہٕ اَمیُک گۄڈٕنیُک سوال تہِ کوٚروٕ تۄہہِ۔ آز کَرو أسۍ اَمیُک دوٚیِم سوال۔ تہٕ بچو، تُہۍ تھٲیِو خیال، دوٚیِم سوال چھُ وَنان، مختصر جواب لکھیے۔ مختصر جواب لکھیے، یعنی ژھوٚٹُے جواب لیکھِو۔ اَمیُک گۄڈٕنیُک سوال چھُ، اس تہوار کو رکشا بندھن کیوں کہتے ہیں؟ اَتھ تہوارَس کیٛازِ چھِ وَنان رکشا بندھن؟ اَتھ تہوارَس کیٛازِ چھِ وَنان رکشا بندھن؟ بچو، رکشا چھِ کَتھ وَنان؟ حفاظتَس۔ بندھن کَتھ چھِ وَنان؟ رِشتَس۔ یہِ چھُ حفاظتُک رِشتہٕ، تیٚلی چھِ اَتھ وَنان رکشا بندھن۔ تہٕ اَمیُک جواب چھُ یِتھ پٲٹھۍ، اس دن بہنیں بھائیوں کی کلائیوں پر راکھیاں باندھتی ہیں۔ اَمہِ دۄہ کیٛاہ چھُ گژھان؟ بیٚنہِ چھِ بایَن ہٕنٛدٮ۪ن ہَچَن پٮ۪ٹھ گنٛڈان راکھی، سُہ کرٛہُن پَن۔ کیٛاہ چھِ گنٛڈان؟ راکھی۔ اس کے عوض بھائی بہنوں کی رکشا کرنے کا عہد کرتے ہیں۔ اَمہِ بدلہٕ کیٛاہ چھِ بٲے کران کٲم؟ تِم چھِ کران عہد، تِم چھِ وعدٕ کران بیٚنٮ۪ن ہٕنٛز رکشا یعنی حفاظت کرنٕچ۔ اس لیے اس تہوار کو رکشا بندھن کہتے ہیں۔ یعنی چھِ اَتھ وَنان رکشا بندھن۔ توٚروٕ بچو فِکرِ؟ گۄڈٕ بیٚیہِ اَکہِ لَٹہِ بیٚیہِ، اس دن بہنیں بھائیوں کی کلائیوں پر راکھیاں باندھتی ہیں۔ اس کے عوض بھائی بہنوں کی رکشا کرنے کا عہد کرتے ہیں۔ اس لیے اس تہوار کو رکشا بندھن کہتے ہیں۔ اَمیُک دوٚیِم سوال چھُ، بہنیں راکھی کے دن کیا کرتی ہیں؟ ییٚلہِ راکھی ہُنٛد بوٚڑ دۄہ آسان چھُ، بیٚنہِ کیٛاہ چھِ کران؟ اَمیُک جواب چھُ، گُرو، بہنیں راکھی کے دن بھائیوں کے کلائیوں پر راکھی باندھتی ہیں۔ اَمہِ دۄہ چھِ بیٚنہِ بایَن ہٕنٛدٮ۪ن ہَچَن پٮ۪ٹھ راکھی گنٛڈان۔ ٹھیٖک چھا؟ ترٛیٚیِم سوال چھُ اَمیُک، موہن نے اپنی بہن اوشا کو راکھی کے دن کیا تحفہ دیا؟ موہن، یُس زَن اوشاہَس بوے اوس، ییٚلہِ سُہ تٔمۍ سُنٛد گَرٕ گوٚو، تٔمۍ کیٛاہ تحفہٕ دیُت تٔمِس؟ موہن نے اپنی بہن، اَمیُک جواب چھُ، موہن نے اپنی بہن اوشا کو مٹھائی اور پھلوں کی ٹوکری دی۔ تٔمۍ تُجایہِ سۄ مِٹھٲے تہٕ بیٚیہِ پھلہٕ، مٮ۪وَن ہٕنٛز اَکھ ٹوکٕرۍ اَکھ، تہٕ سۄ دِژایَن کٔمِس؟ اوشاہَس، ییٚلہِ سُہ تٔمۍ سُنٛد گَرٕ گٔیو۔ یِتھ پٲٹھۍ مۄکلو أسۍ گوٚبرو دوٚیِم سوال۔ اَمیُک ترٛیٚیِم سوال چھُ، لفظ کے ساتھ دار لگائیے۔ یعنی لفظ چھِ بۄنہٕ کَنہِ، یِمَن سۭتۍ چھُ لگاوُن دار۔ اَتہِ چھِ مِثال تہِ دِتھ۔ مِثال چھُ چمک جمع دار۔ وۄنۍ ییٚلہِ أسۍ یہِ گوٚبرو رلاوو، یہِ گوٚو چمک دار۔ کیٛاہ گوٚو؟ چمک دار۔ یِتھَے پٲٹھۍ چھِ کینٛہہ لفظ بۄنہٕ کَنہِ، یِمَن چھُ دار لگاوُن۔ گۄڈٕنیُک لفظ چھُ رنٛگ، دُکان، مَزے، شان، خوشبوٗ۔ گۄڈٕنیُک لفظ چھُ رنٛگ، اَتھ ییٚلہِ أسۍ دار لگاوو، رنٛگ جمع دار گوٚو رنٛگ دار۔ کیٛاہ گوٚو؟ رنٛگ دار۔ دوٚیِم چھُ دُکان، اَتھ ییٚلہِ أسۍ کَرو کٲم، دُکان، بیٚیہِ لگاووس جمع دار، گوٚو دُکان دار۔ یِتھَے پٲٹھۍ چھُ مَزے، اَتھ ییٚلہِ أسۍ لیکھو مَزے جمع دار، گوٚو مَزیدار۔ پَتہٕ چھُ شان، اَتھ لگاوو شان جمع دار، گوٚو شان دار، گوٚو شان دار۔ تہٕ گوٚبرو ٲخرَس پٮ۪ٹھ چھُ خوشبوٗ، گوٚو خوشبوٗ جمع دار، گوٚو خوشبوٗ دار، خوشبوٗ دار۔ تہٕ گوٚبرو بہٕ پَرٕ بیٚیہِ اَکہِ لَٹہِ بیٚیہِ، رنٛگ جمع دار گوٚو رنٛگ دار، دُکان جمع دار گوٚو دُکان دار، مَزے جمع دار گوٚو مَزیدار، شان جمع دار گوٚو شاندار، خوشبوٗ جمع دار گوٚو خوشبوٗ دار۔ تہٕ گوٚبرو، یہِ اوس ترٛیٚیِم سوال، تہٕ اَمیُک ژوٗرِم سوال کَرو أسۍ پَگاہ گوٚبرو، ٹھیٖک چھا؟